السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر چِکن ریسِپی، یُس واریاہ آسان بناوٕنۍ چھِ تہٕ یُس واریاہ مزٕدار گژھان چھِ۔ ویٖڈیو وٕچھزیو اینڈس تام، بیٚیہِ کٔرۍزیو چینل سبسکرایب تہِ ضروٗر، ویٖڈیو کٔرۍزیو لایک۔ گۄڈٕنیتھٕے چھِ اَسہِ یہِ کۄکُر نیومُت، یہِ چھُ اَصٕل پٲٹھۍ تھوٚومُت اَسہِ چھٔلِتھ تہٕ اَتھ کَرو أسۍ اَمِکۍ یِم بٔڑۍ پیٖس چھِ، یِمَن کَرو أسۍ یِتھ کٔنۍ شرٛاکہِ سۭتۍ تھوڑا یہِ خاش ہِش ترٛاوو منٛز، تاکہِ یِمَن یُس مصالہٕ چھِ سُہ اَژِ سورُے یِمَن منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن، نوٗن ترٛاوو ٹیسٹ ایکارڈِنٛگ، اَسہِ ترٛٲے 2 چمچہٕ ییٚتنَس۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن فُل 1 چمچہٕ۔ بیٚیہِ ترٛاووس یِم تہِ اَسہِ مصالہٕ گَرِ ایویلیبٕل آسَن، مصالہٕ پوڈَر، تِم ہٮ۪کو أسۍ اَتھ ترٛٲوِتھ۔ اَسہِ ترٛٲے گرم مصالہ، بیٚیہِ اوس اَسہِ چِکن مصالہ، سُہ تہِ ترٛوو اَسہِ اَتھ۔ بیٚیہِ ترٛاووس رُہَن أدرَک پیسٹ۔ تَمہِ پَتہٕ ترٛاووس زامُت دۄد۔ اَصٕل پٲٹھۍ کَرو مِکٕس، ہر أکِس پیٖسَس گژھِ لارُن مصالہٕ۔ اَصٕل پٲٹھۍ کَرو اَتھٕ سۭتۍ مِکٕس یِم۔ واریاہ آسان چھِ یہِ بَناوُن، بیٚیہِ چھِ واریاہ کَم ٹایم تہِ لَگان۔ تُہۍ وٕچھزیو ویٖڈیو اینڈَس تام۔ بیٚیہِ ترٛاوو دِدرِ اوٚڑ چمچہٕ۔ بیٚیہِ ترٛاووس لیٚمب اَکھ، اَمیُک جوٗس ترٛاوو أسۍ اَتھ۔ اگر نہٕ لیٚمب چھِ ایویلیبٕل کِہیٖنۍ، تُہۍ ہیٚکِو اَتٮ۪تھ سِرکہٕ اَکھ ڈَکَن تہِ ترٛٲوِتھ، لیکِن زیادٕ ٹھیٖک چھِ روزان لیٚمب۔ اَصٕل پٲٹھۍ کَرو یہِ مِکٕس۔ تَمہِ پَتہٕ تھاوو أسۍ یہِ 5-10 مِنٹَن میرینیشن خٲطرٕ۔ تُہۍ ہیٚکِو زیادَس ٹایمَس تہِ تھٲوِتھ، اگر نہٕ تۄہہِ زیادٕ ٹایم تہِ چھُو کِہیٖنۍ، تُہۍ ہیٚکِو 10 مِنٹَن تھٲوِتھ یہِ۔ ڈَکَن دِتھ تھاوو اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ نِمو أسۍ تیٖل، اَتھ منٛز ترٛاوو أسۍ یِم مصالہٕ، سَبٕز ٲلہٕ، بیٚیہِ تیز پَتہ، بیٚیہِ بٔڑ ٲلہٕ، بیٚیہِ ترٛاووس گَنٛڈٕ اَکھ زٲویُل ژٔٹِتھ منٛز۔ اَصٕل پٲٹھۍ کَرو یہِ فرٛاے۔ گَنٛڈَن سۭتۍ ترٛاوو تھوڑا سا نوٗن، نوٗن اوٚڑ چمچہٕ، تاکہِ یِم گژھن جلدی فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے فرٛاے۔ تَمہِ پَتہٕ ترٛاوو أسۍ یہِ چِکَن سورُے اَتھ منٛز۔ یہِ ترٛاوو أسۍ سورُے أتھۍ منٛز تہٕ کَرون یہِ تہِ أتھۍ سۭتۍ فرٛاے۔ یوٚتام نہٕ اَتھ سایڈَن تیٖل نیرِ کِہیٖنۍ، توٚتام چھُ اَسہِ یہِ أتھۍ منٛز فرٛاے کَرُن۔ اَصٕل پٲٹھۍ دِموس پھیُر۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ درٛاو سایڈَن تھوڑا تیٖل۔ یوٚتام نہٕ یہِ اَصٕل پٲٹھۍ اَتھ نیرِ کِہیٖنۍ سایڈَن تیٖل، توٚتام چھِ اَسہِ یِتھَے کَنۍ پھیُر اَتھ روزُن دِوان۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن۔ نوٗن باسیٛو اَسہِ کَمٕے پَہمَتھ، تَوَے ترٛوو اَسہِ اَتھ بیٚیہِ اوٚڑ چمچہٕ نوٗن۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن تھوڑا سا بیٚیہِ۔ اگر نہٕ تُہۍ زیادٕ سپایسی کھٮ۪وان چھِو کِہیٖنۍ، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ اَسہِ ترٛوو بیٛاکھ 1 چمچہٕ مرژٕوانٛگَن۔ بیٚیہِ ترٛاووس میتھ 1 چمچہٕ۔ اَصٕل پٲٹھۍ کَرو مِکٕس۔ تَمہِ پَتہٕ تھاوو أسۍ یہِ ڈَکَن دِتھ کینٛژھس ٹایمَس، یوٚتام نہٕ یہِ اَصٕل پٲٹھۍ یہِ گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ سایڈَن اَصٕل پٲٹھۍ سورُے تیٖل درٛامُت، تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گٮ۪و چمچہٕ اَکھ۔ اگر تۄہہِ بَٹَر چھُو، تہٕ تُہۍ ہیٚکِو سُہ تہِ ترٛٲیِتھ۔ بیٚیہِ ترٛاووس تھوڑا سا آب۔ آب اوٚڑ کَپ چھِ اَسہِ اَتھ ترٛاوُن۔ آب چھُنہٕ زیادٕ اَتھ یوٗز کَرُن کِہیٖنۍ، کیٛازِکہِ میرینیشن خٲطرٕ ییٚلہِ کۄکُر تھاوان چھِ، یہِ چھُ آسان سافٹ گوٚمُت تَمے سۭتۍ۔ وۄنۍ تھاوو أسۍ یہِ ڈَکَن دِتھ کینٛژھس ٹایمَس، یوٚتام یہِ اَصٕل پٲٹھۍ اَمِچ گرٛیوی بَنہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَصٕل پٲٹھۍ ریڈی گوٚمُت۔ واریاہ کَم ٹایم چھِ اَتھ لَگان بَناونَس، بیٚیہِ چھِ یہِ واریاہ ٹیسٹی تہِ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی، پَتہٕ دیٖزیو پَنُن فیٖڈبیک۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب تہِ ضروٗر۔ اللہ حافظ۔